تۄہہِ وَنہو یہِ کَتھ تہِ زِ یِمَن ویٖڈیوَن منٛز یِم أسۍ سوال پرٛژھان چھِ، یِمَن ہِنٛدۍ جواب ہٮ۪تھ یِمو أسۍ 8 اگست شامَس 8:30 بجہِ بٲگۍ لایِو سیشنَس منٛز ییٚتھۍ پیجَس پٮ۪ٹھ، ییٚمیُک ناو چھُ مُنیٖر سپیٖکس۔ تہٕ پرٛٮ۪تھ أکِس سوال باپتھ یِن تُلنہٕ ترٛےٚ ترٛےٚ ناو۔ سو دِیِو جواب تہٕ اَتھ منٛز چھُو اَصٕل موقعہٕ تۄہہِ زیننُک۔ السلام علیکم ورحمۃ اللہ۔ منتھلی کویز باے مُنیٖر سپیٖکسُک چھُ یہِ گۄڈٕنیُک ویٖڈیو۔ تہٕ أسۍ ٲسۍ چوٗنٛکہِ لایِو ویٖڈیو کران، مگر اَسہِ چھِ ییٚتہِ نیٹ ؤرکٕچ تھوڑا بہت دِقت۔ تۄہہِ وٕچھِو پٔتمِس لایِوَس منٛز سُہ اوس بار بار رُکان۔ اگر کویزَس منٛز ویٖڈیو رُکہِ ہے، تَمہِ سۭتۍ گژھِ ہے واریاہ زیادٕ پرابلم۔ تَوَے اَنوکھ أسۍ ترٛٮ۪ن دۄہَن لگاتار ترٛےٚ ویٖڈیو، تِمَن منٛز پرٛژھو أسۍ ترٛےٚ ترٛےٚ سوال پرٛٮ۪تھ کُنہِ ویٖڈیوَس منٛز، یِمَن ہُنٛد تُہۍ جواب تٔتھۍ ویٖڈیوَس کمنٹ باکسَس منٛز دِیِو تہٕ أسۍ تُلو تَمہِ پٮ۪ٹھ ناو تہٕ پَتہٕ ترٛاوو چیٖر، تہٕ ییٚمۍ سُنٛد ناو یِیہِ، سُہ بَنہِ اَکھ تَمہِ انعامُک حقدار، یُس زَن أسۍ پرٛٮ۪تھ ویٖڈیوَس منٛز دِمو۔ چیٖرٮ۪ن منٛز یِنہٕ والٮ۪ن ہٕنٛدۍ ناو گژھن ایلیجِبل سانہِ گرینڈ فِنالے ویٖڈیو باپتھ، یَتھ منٛز تِمن 5000 رۄپیَن تام نقد انعامات مِلن۔ أزکِس ویٖڈیوَس منٛز تہِ پرٛژھو أسۍ ترٛےٚ سوال۔ اَمیُک ویٖڈیو یی پگاہ دوٚیِم تہٕ تَمہِ پتہٕ یی کٲلۍ کٮ۪تھ ترٛیٚیِم۔ صُبحٲے آسن یِم یِوان تقریباً 7:30 بجہِ، مگر جوابات یِن صرف تِمنٕے دوستن ہٕنٛدِ ماننہٕ یِمو رجسٹریشن کٔرمٕژ آسہِ۔ تُہۍ ہیٚکِو مزیٖد زانکٲری ہیٚرِ کَنٮ۪تھ دِنہٕ آمتِس واٹس ایپ نمبرَس پٮ۪ٹھ میسیج کٔرِتھ زٲنِتھ۔ تہٕ ؤلِو وۄنۍ پرٛژھو أزیُک گۄڈٕنیُک سوال۔ اِسلٲمی تٲریٖخ مُطٲبِق کٔمۍ چھُ ساروی کھۄتہٕ گۄڈٕ قلم استعمال کوٚرمُت؟ سون أزیُک دوٚیِم سوال چھُ، کُس چھُ اوسمُت آسان دوٚر؟ پیٚژِ ہُنٛد وگوہا کِنہٕ گاسوٗ پتٕج؟ کُس چھُ اوسمُت دوٚر آسان؟ پیٚژِ ہُنٛد وگوہا کِنہٕ گاسوٗ پتٕج؟ دیٖتو اَمیُک جواب کمنٹ باکسَس منٛز۔ سون أزیُک ترٛیٚیِم سوال، دانہِ کَمہِ سۭتۍ چھِ ٲسمٕتۍ برٛونٛہہ کالہِ کنزس منٛز مُنان؟ دانہِ کَمہِ سۭتۍ چھِ ٲسمٕتۍ برٛونٛہہ کالِکۍ لُکھ کنزن منٛز مُنان؟ دیٖتو اَمیُک جواب تہِ۔ تہٕ جواب دِنس سۭتۍ سۭتۍ لیکھزیو پنٕنۍ رجسٹریشن نمبر ضروٗری، تاکہِ تُہُنٛد ناو یِیہِ لکی ڈرا باپتھ چُننہٕ۔ تہٕ رجسٹریشن نمبر حٲصِل کرنہٕ باپتھ ہیٚکِو تُہۍ واٹس ایپ نمبر، یُس زن ہیٚرِ کَنۍ دِتھ چھُ، اَتھ پٮ۪ٹھ میسیج کٔرِتھ تہٕ زٲنِتھ زِ رجسٹریشن نمبر کِتھ کٔنٮ۪تھ میلہِ تۄہہِ۔ پگاہ گژھو بیٚکِس أکِس ویٖڈیوَس منٛز حٲضِر تہٕ بیٚیہِ ترٛےٚ سوال پرٛژھو تۄہہِ تہٕ تِمن ہیٚکِو تُہۍ جواب دِتھ کمنٹ باکسَس منٛز۔ یِمن ویٖڈیوَن پٮ۪ٹھ زیادٕ کھۄتہٕ زیادٕ لُکن ہٕنٛز پارٹِسِپیشن بڑاونہٕ باپتھ ہیٚکِو تُہۍ یِم ویٖڈیوز شیئر کٔرِتھ، یِمن پٮ۪ٹھ لایک کٔرِتھ، کمنٹ کٔرِتھ، تاکہِ زیادٕ کھۄتہٕ زیادٕ لگہِ کٲشرٮ۪ن پَے زِ کٲشرِس مُتعلق چھِ کویز چلان مُنیٖر سپیٖکس فیس بُک پیجَس پٮ۪ٹھ۔ بِہِو خۄدایَس حوالہٕ۔